آدم پرٛٮ۪تھ اکھا یکسر، یہِ کُس سمجھایہِ نادانس؟ چھُ آدم پرٛٮ۪تھ اکھا یکسان، یہِ کُس سمجھایہِ نادانس؟ کُنُے حامد، کُنُے احمد، کُنُے چھی قبلہٕ انسانس۔ واہ، واہ۔ کُنُے حامد، کُنُے احمد، کُنُے چھی قبلہٕ انسانس۔ برابر سوٗرٕ گٔنٛزرٲوِتھ ہِشے چھے آیہِ قرآنس۔ واہ، واہ، واہ۔ برابر سوٗرٕ گٔنٛزرٲوِتھ ہِشے چھے آیہِ قرآنس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس مُسلمانس؟ یہِ چھِ پوٗرٕ نظم۔ کیا بات۔ بہٕ دِمہٕ تۄہہِ تکلیٖف، یہِ چھُ تۄہہِ بوزٕنۍ۔ چھُ آدم پرٛٮ۪تھ اکھا یکسان، یہِ کُس سمجھایہِ نادانس؟ کُنُے حامد، کُنُے احمد، کُنُے چھی قبلہٕ انسانس۔ برابر سوٗرٕ گٔنٛزرٲوِتھ ہِشے چھے آیہِ قرآنس۔ جزاک اللہ۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس مُسلمانس؟ واہ، واہ۔ یہِ شعر بوٗزِو۔ کُنی گرٛنٛد چھے رکعتن ہٕنٛز۔ واہ۔ 17 رکٲژ فرض۔ ٹھیٖک چھا؟ کُنی گرٛنٛد چھے رکعتن ہٕنٛز، نمازن ہُنٛد وقت یکسان۔ واہ۔ کُنی گرٛنٛد چھے رکعتن ہٕنٛز، نمازن ہُنٛد وقت یکسان۔ حجٕکۍ ایام چھی معین، منزل یکسان، رخت یکسان۔ واہ، واہ۔ منزل تہِ یکسان، کعبے چھُ منزل۔ رخت یعنی احرام گٔنٛڈِتھ حج کرُن، ہُمِس تہِ ییٚمِس تہِ۔ حجٕکۍ ایام چھی معین، منزل یکسان، رخت یکسان، چھِ سٲری روزدر روزان 30 دۄہ ماہِ رمضانس۔ واہ، واہ۔ روٗزا مُسلمانس۔ واہ، جزاک اللہ۔ واہ۔ چھِ سٲری روزدر روزان 30 دۄہ ماہِ رمضانس۔ یہِ شعر بوٗزِو، زکاتُک حُکم چھی لاگوٗ گژھان پرٛٮ۪تھ مالدارس پٮ۪ٹھ۔ واہ۔ زکاتُک حُکم چھی لاگوٗ گژھان پرٛٮ۪تھ مالدارس پٮ۪ٹھ۔ خۄدایَن ترٛٲومٕتۍ مِسکیٖن تَوَے سٲنِس سہارس پٮ۪ٹھ۔ واہ، واہ۔ خۄدایَن ترٛٲومٕتۍ مِسکیٖن تَوَے سٲنِس سہارس پٮ۪ٹھ۔ خلیلی سُنتس پالان چھِ سٲری عیٖدِ قۄربانس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس مُسلمانس؟ خلیلی سُنتس پالان چھِ سٲری عیٖدِ قۄربانس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس مُسلمانس؟ یہِ چھُ ساگر صٲب تہِ دِوان پروگرام محفلن ہُنٛد۔ جزاک اللہ۔ وساطت چھی منٛگان نبیَس، سرِ محشر سُہ کرِ آزاد۔ وساطت چھی منٛگان نبیَس، سرِ محشر سُہ کرِ آزاد۔ گۄناہ زیرِ نظر تھٲوِتھ مدیٖنس کُن دِوان فریاد۔ أسۍ تھاوان پنٕنۍ گۄناہ زیرِ نظر۔ گۄناہ زیرِ نظر تھٲوِتھ مدیٖنس کُن دِوان فریاد۔ یُتھُے مُشکِل یِوان دامن رٹان چھی شاہِ مردانس۔ واہ، واہ، واہ۔ یُتھُے مُشکِل یِوان دامن رٹان چھی شاہِ مردانس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس؟ واہ۔ جزاک اللہ۔ یہِ شعر بوٗزِو دِل دِتھ۔ غسل دۄشوٕنۍ، کفن دۄشوٕنۍ، قبر دۄشوٕنۍ مٔرِتھ وٲجِب۔ ہاے، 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 ہاے۔ غسل دۄشوٕنۍ، کفن دۄشوٕنۍ، قبر دۄشوٕنۍ مٔرِتھ وٲجِب۔ چھِ دۄشوٕنۍ برزخ و محشر پنٕنۍ عملہ کٔرِتھ وٲجِب۔ واہ۔ چھِ دۄشوٕنۍ برزخ و محشر پنٕنۍ عملہ کٔرِتھ وٲجِب۔ قیامس دۄہ لٔگی کاہ ؤٹ ژےٚ یارا دیٖن ایٖمانس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس؟ مُسلمانس۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت یا رسول اللہ۔ نعرۂ حیدری۔ نعرۂ صلوات۔ اللہم صل علی محمد۔ ٲخری شعرس منٛز چھُس بہٕ ییٚمہِ کِس تِمن لوٗکن کُن مُخٲطِب، یِم اتحاد بین المسلمینس، خصوٗصاً شیعہ سنی اتحادس مخالفت کران چھِ، فتنہٕ پھٔہلاوان چھِ، باقٕے چیٖز کران چھِ۔ یہِ شعر چھُ تِمنٕے کُن مُخٲطِب۔ یُتھُے حق چھی ونان جوہر، ژٕ چھُکھ ترٛاوان ساربون کُن۔ یُتھُے حق چھی ونان جوہر، ژٕ چھُکھ ترٛاوان ساربون کُن۔ پوٚتُس الفس اونٛگٕج تھٲوِتھ کران پننُے کچُل بم۔ پوٚتُس الفس اونٛگٕج تھٲوِتھ کران پننُے کچُل بہمُن۔ ٹۄٹیمٕژ چھے عقل یارا، محاسب کر ژٕ وۄنۍ پانس۔ مےٚ ؤنۍ تو کانٛہہ فرق روٗزا مُسلمانس؟ مُسلمانس۔ جزاک اللہ۔ وۄنۍ یِمو أسۍ موضوعس کُن تھوڑا، مگر گۄڈٕ پَرٕ بہٕ بیٛاکھ اکھ نظم۔ بیٛاکھ تقریر۔